السلام علیکم دوستو، اُمید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، ییٚمِس کورِ ہُنٛد تُہۍ فوٹو سکریٖن پٮ۪ٹھ چھِو وٕچھان، یہِ چھِ رنواری ہٕنٛز روزن وٲج ٲسمٕژ۔ دوستو، وٕنکیٚنَس آیہِ اکھ انفارمیشن وننہٕ اکھ، اتھ پٮ۪ٹھ بنٲیِو ویٖڈیو۔ یعنی دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویٖڈیو کلپ سکریٖن پٮ۪ٹھ، اتھ منٛز چھِ پوٗرٕ انفارمیشن دِتھ۔ تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویٖڈیو کلپے۔ السلام علیکم، ییٚمِس بٔچی چھُ ناو میٖلاد امیٖن، یہِ چھِ مِسِنٛگ، یہِ چھِ لاپتہ۔ أمۍ سٕنٛدۍ گرِکۍ چھِ وٕنکیٚس سٮ۪ٹھاہ سٮ۪ٹھاہ پریشان۔ تِہُنٛد وَنُن چھُ، ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ حظ واتہِ ہا پَنُن گرٕ صحیح سلامت۔ از راہِ اِنسٲنیت، أسۍ تہِ چھِ ماجہِ بیٚنہِ وٲلۍ، یہِ ویٖڈیو پَکناوو برونٛٹھ، یہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ یِم تہِ پیج وٲلۍ، یِم تہِ پورٹل وٲلۍ وٕنکیٚس اَتھ ویٖڈیوَس آسَن وٕچھان، تِم حظ کھالَن پنٛنِس پورٹلَس پٮ۪ٹھ، تاکہِ یہِ حظ واتہِ ہا میکزِمم لوٗکَن تام۔ أمِس ما آسہِ اورٕ یورٕ کانٛہہ وٕچھان۔ پٔتمیو ژورو دۄہو پٮ۪ٹھ حظ چھِ یہِ لاپتہ، 17 ؤرِش بٔچی چھِ یہِ، أمۍ سٕنٛدۍ گرِکۍ چھِ سٮ۪ٹھاہ سٮ۪ٹھاہ پریشان۔ دراہی حضرت اللہ کٔرِو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ واتہِ ہا، یہِ سٲنۍ بیٚنہِ واتہِ ہا صحیح سلامت گرٕ۔ ریناواری منٛز حظ چھِ یہِ بسان، أمۍ سُنٛد مول چھِ، بوے چھِ سٮ۪ٹھاہ سٮ۪ٹھاہ پریشان۔ اولاد سٕنٛز دگ حظ زانہِ اکھ مول موجی۔ یہِ کٔرِو حظ شیئر۔ دوستو، أمِس کورِ چھُ اوسمُت ناو میٖلاد امیٖن، یہِ چھِ ٲسمٕژ روزن وٲج رنواری ہٕنٛز۔ وننہٕ چھِ یِوان، یہِ چھِ گٔمٕژ مِسِنٛگ، أمِس گٔے تقریٖباً 2-4 دۄہ مِسِنٛگ گٔمتِس، وٕنہِ چھِنہٕ أمۍ سٕنٛدِس بارس منٛز کانٛہہ انفارمیشنٕے۔ مہربٲنی کٔرِتھ ویٖڈیو کٔرِو شیئر، یا اگر کٲنٛسہِ أمۍ سٕنٛدِس بارس منٛز انفارمیشن آسہِ، کنٹیکٹ نمبر ہاوٕ بہٕ سکریٖن پٮ۪ٹھ، تُہۍ ہیٚکِو یِمن سۭتۍ رٲبطہٕ کٔرِتھ۔ باقٕے دوستو، خۄدایَس کُن کٔرۍزیو یِہوٚے دُعا، ییٚتہِ تہِ یہِ چھِ، خۄدا تھایہِ سلامت۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔